عالمیٖنن أسۍ پننیو گرو منٛز کٔڑۍ، امہِ پتہٕ دیُتُن اَسہِ پننِس عظیٖم گرس منٛز یِنُک توفیٖق۔ پروردگار عالمیٖنس کُن یوٗتاہ زیادٕ شُکر گُزٲری بجانو، تیوٗتاہ چھُ کم۔ کیازِ کہِ اللہ رب العزتن چھِ أسۍ یتھ کائناتس اندر بے شمار نعمتو سۭتۍ نوٲزمٕتۍ۔ اللہ رب العزت سُنٛد کوتاہ شُکر انو أسۍ بجا کہِ تِم وحدہ لا شریک پروردگار عالمیٖنن کۭژاہ نعمتہٕ چھِ یِم أسۍ پننِس بندٕ سٕنٛدِ خٲطرٕ یتھ کائناتس اندر میسر تھٲومژٕ۔ زندگی ہٕنٛدۍ لمحات چھِ تیزی سان أکِس انسانس ییٚمہِ دُنیا منٛز کوچ کران۔ أکِس انسانس چھُنہٕ کانٛہہ تہِ پَیہ لگان، یُس تہِ دۄہ، یُس تہِ گھنٹہٕ أمِس انسانس ییٚمہِ زندگی ہُنٛد نیران چھُ، یہِ چھُ پتھ کُن سپدان۔ اکھ انسان زن کرِ لاکھا کوشش، اکھ انسان اگر کروڑا کوشش کرِ کہِ پٔتِم گھنٹہٕ، پٔتِم منٹ، پٔتِم دۄہ، پٔتِم رٮ۪تھ، پٔتِم ؤری، یِم یِن میانہِ زندگی منٛز بیٚیہِ، مگر یہِ چھُ ناممکن۔ کیازِ کہِ معلوم چھُ سپدان، یِتھ پٲٹھۍ أکِس انسانس یہِ ٹایم برونٛٹھ کُن چھُ پکان اور أمۍ سٕنٛز زندگی چھِ تیوٗت تیوٗت برونٛٹھ پکان اور تیٖژاہ چھِ أمِس انسان سٕنٛز عمر تہِ کم گژھان۔ معلوم چھُ أتھی أکِس انسانس سپدان کہِ اے انسانا، یِتھ پٲٹھۍ چون دۄہ، چون منٹ، چون رٮ۪تھ، چون ؤری واپس یِنہٕ وول چھُنہٕ کینٛہہ، یِتھے پٲٹھۍ چھِ چٲنۍ زندگی یتھ دُنیاہس اندر مسافر خانہ۔ یِتھے پٲٹھۍ چھِ چٲنۍ زندگی کم قلیل یتھ دُنیاہس منٛز۔ یِتھ پٲٹھۍ چٲنِس وجوٗدس کُن ٹایم چھُ پکان، یِتھ پٲٹھۍ چھِ چٲنۍ زندگی ییٚمہِ دُنیا منٛز مۄکلان۔ یِتھ پٲٹھۍ ژٕ غور و تدبر چھُکھ کران کہِ میانہِ زندگی 20 ؤری، 40 ؤری، 50 ؤری، 60 ؤری یِم گُزرے اور میٲنۍ زندگی گٔے واریاہ چینج۔ مےٚ ٲسۍ لۄکچارس اندر دند، مگر آز چھِم کم۔ مےٚ اوس لۄکچارس اندر مَس کرٛہُن، مگر آز چھُم سفید۔ مےٚ اوس لۄکچارس منٛز ہٮ۪کتھ، مگر آز چھَمٕے نہٕ۔ بہٕ اوسُس لۄکچارس منٛز دَو تُلان، مگر آز چھُس ہٮ۪کان مَژھا پٔکِتھ۔ گوٚو، أکِس انسانس چھُ معلوم سپدان امہِ کہِ ذٔریعہٕ کہِ انسانس چھُ پنٕنۍ زندگی وقتاً فوقتاً ہٮ۪س دِوان۔ او انسان، او روئے زمینس پٮ۪ٹھ زندگی بسر کرن والے انسان، یِتھ پٲٹھۍ ژےٚ جواب دیُتُے یِمو دندو کہِ یِم لٔگی ژےٚ نیٖرِتھ ژلنہِ، یِتھ پٲٹھۍ جواب دیُتُے ژےٚ کرٛہٕنۍ مستن کہِ یہِ گوٚو تبدیل سفید ریشس منٛز، سفید مستس منٛز۔ یِتھ پٲٹھۍ ژےٚ جواب دیُتُے پننیو کۄٹھیو کہِ ژٕ اوسُکھ دَو تُلان، ژٕ اوسُکھ نہٕ کٲنٛسی مانان، مگر یہِ کمزور گژھُن، یہِ دند نیرُن، یہِ ریش سفید گژھُن، یہِ مس سفید گژھُن، یہِ چھُنہٕ یِہُے کینٛہہ، یہِ چھُ أمِس انسانس مخٲطب گٔژھِتھ کیٛاہ تام ونان۔ او انسان، دُنیا چھے نہٕ کٲنٛسہِ ہٕنٛز وفادار کِہیٖنۍ۔ یہِ دُنیا چھَنہٕ چانہِ خٲطرٕ ابداً ابدا کِہیٖنۍ۔ یہِ دُنیا چھِ چانہِ خٲطرٕ دھوکہٕ بٲزی۔ یہِ دُنیا ہیٚکی ژےٚ کُنہِ تہِ ساتہٕ دھوکَس منٛز ترٛٲیِتھ۔ لہذا یوٗتاہ چانہِ زندگی منٛز یہِ ٹایم گُزریو، اتھ منٛز کر ژٕ، ژٕ وٕچھ کہِ مےٚ کیٛاہ چھُ پروردگار عالمین سٕنٛدِ خٲطرٕ کوٚرمُت، مےٚ کیٛاہ چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ کوٚرمُت، مےٚ کیٛاہ چھُ دین اسلام کہِ خٲطرٕ کوٚرمُت۔ ٹایما واتہِ، وقتا واتہِ، ییٚمہِ ساتہٕ ژےٚ پنُن یہِ وجوٗد تہِ بے وفا نیری اور ژےٚ آسی ییٚمہِ دُنیا منٛز انتقال کرُن۔ وقت واتہِ، اے انسان، روئے زمینس پٮ۪ٹھ زندگی بسر کرن والہِ شخصا، وقتا واتہِ یتھ باغس پتہٕ ژٕ زُو فدا چھُکھ کران، یتھ زمینس پتہٕ ژٕ جگڑان چھُکھ، یتھ مکاناتس جائیدادس پتہٕ پتہٕ ژٕ راتھ دۄہ کُنُے چھُکھ کران، وقتا واتہِ اتھ بنن باقٕے مٲلِک، اتھ مکانس آسن باقٕے مٲلِک، اتھ باغس آسن باقٕے مٲلِک، اتھ زمینس آسن باقٕے مٲلِک، اور چون وجوٗد آسہِ پرٛاران سران پچہِ پٮ۪ٹھ۔ مےٚ کر دِن غسل تہٕ مےٚ کر وُڈراین، مےٚ کر دِن جنازٕ۔ گوٚو کہِ معلوم سپدیو، اگر انسان دُنیاہس پتہٕ ہیوٗ دُنیٲوی زندگی اختیار کران، انسانس ہیٚکہِ یہِ کُنہِ تہِ ساتہٕ دھوکس منٛز ترٲوِتھ۔ کیازِ کہِ ییٚمہِ خٲطرٕ یہِ انسان دُنیاہس منٛز اپُز ونہِ امہِ گرٕ کہِ خٲطرٕ، اپُز ونہِ امہِ باغ کہِ خٲطرٕ، اپُز ونہِ دُکاندٲری خٲطرٕ، اپُز ونہِ اہل و عیالس خٲطرٕ، مگر عنقریب واتہِ وقت، اے انسان، اے روئے زمینس پٮ۪ٹھ زندگی بسر کرن والہِ انسان، وقت واتہِ، یِم سٲری دِنَے ژےٚ دغا، یِم سٲری ترٛاونَے ژےٚ پشت و پناہ، اور ژےٚ آسی نہٕ کٕہٕنۍ تہِ سہارٕ۔ سہارٕ اگر چانہِ خٲطرٕ آسہِ، تِم آسن نیک عمل، تِم آسن چٲنۍ نیک قدم، تِم آسن چٲنۍ نیک خٲرات، تِم آسن چٲنۍ درود و اذکار، تِم آسن چٲنۍ نماز، تِم آسن چٲنۍ ذکر و تلاوت، تِم آسن ژےٚ آسٮ۪تھ کٲنٛسہِ غریٖبس مدد کوٚرمُت۔ اگر وفادار انسان ژھانڈان چھُ مرنہٕ پتہٕ، مےٚ گوٚژھ سہارا آسُن، مےٚ گوٚژھ تتہِ نٔر آسٕنۍ، مےٚ گوٚژھ تتہِ کانٛہہ آسُن یُس مےٚ عذابہٕ نِش دوٗر تھایہِ، یُس مےٚ پروردگار عالمین سٕنٛدِ عذابہٕ نِش بچایہِ۔ تیٚلہِ چھُ أمِس انسانس اہدنا الصراط المستقیمٕچ وتھ اختیار کرٕنۍ۔ تیٚلہِ چھُ أمِس انسانس سونچ و وچار کرُن۔ تیٚلہِ چھُ أمِس دُنیاہس لتھ دِنۍ اور امہِ پتہٕ چھُس دیٖنِ اسلامس کُن یُن۔ امہِ پتہٕ چھَس پنٕنۍ اصلاح کرٕنۍ۔ امہِ پتہٕ چھُ أمِس انسانس پنُن وجود فدا کرُن اسلامس پٮ۪ٹھ، پنُن وجود فدا کرُن جناب محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ گوٚو کہِ معلوم سپدیو، ییٚمِس انسانس آسہِ نہٕ مرنہٕ پتہٕ کٕہٕنۍ سہارا۔ اگر سہارا آسٮ۪س، یِمے گٔڑی آسنس، یِم گٔڑی أکۍ انسانن دُنیاہس نِش ژٔٹِتھ عقباہس خٲطرٕ آسن تیٲری کٔرمٕژ۔ اگر بکار یی أکِس انسانس اوٚش وٹنہٕ پتہٕ ییٚلہِ اصلی اوٚش یَلہٕ گژھنس، تِم گٔے، اگر یِم رٕژ کٲم آسہِ دُنیاہس منٛز کٔرمٕتۍ، کانٛہہ نیک قدم آسن تُلمُت، کٲنٛسہِ آسن نہٕ ستومُت کِہیٖنۍ، کٲنٛسہِ انسانس آسن مدد کوٚرمُت، کٲنٛسہِ انسانس آسن نہٕ تکلیف واتنومُت کِہیٖنۍ، مسجدن آسن خیال تھوٚومُت، مسجدن آدابن آسن خیال تھوٚومُت، مسجد آسن آباد تھوٚومُت، قرآن مقدسُک محبت تہٕ لول آسن پننِس سیٖنس منٛز بسومُت۔ مرنہٕ پتہٕ یی أمِس انسانس یِہوٚے بکار اور امہِ پتہٕ گژھِ انسان کامیاب تہٕ کامران۔ کیازِ کہِ ارشاد فرموو رسول اللہ صلی اللہ علیہ وسلمو، دپان ییٚلہِ اکھ انسان ییٚمہِ دُنیا چھُ نیران، امہِ پتہٕ چھُ یِوان یہِ قبرِ حوالہٕ کرنہٕ۔ فرماوان، ییٚمِس انسانس نِش چھِ یِوان ملک، یِم چھِ یِوان أمِس عذاب کہِ خٲطرٕ۔ فرماوان، ییٚمہِ ساتہٕ أکِس انسانس دٔچھِنۍ کِنۍ یِم ملک چھِ یِوان عذاب کرنہِ، فرموو رسول اللہ صلی اللہ علیہ وسلمو، دپان، دٔچھِنۍ کِنۍ چھِ آسان أمِس انسانس نماز کھڑا۔ دپان چھِس، اے ملکو، عذاب کرن والیو ملکو، یہِ چھُ سُہ انسان، یہِ چھُ سُہ شخص یُس میانہِ خٲطرٕ دُنیاہس منٛز اوس تِرنہِ آب بُتھ چھلان، پنٕنۍ کٲم اوس ترٛاوان، پنُن دُکان اوس ترٛاوان، پنٕنۍ مُلازمت اوس أتھی تھاوان، تجارت اوس أتھی تھاوان اور مےٚ نماز اوس ادا کران۔ لہذا دُنیاہس منٛز کٔر یِم میٲنۍ حفاظت، دُنیاہس منٛز تھٲو یِم مےٚ سۭتۍ محبت، دُنیاہس منٛز تھٲو یِم مےٚ سۭتۍ لول، دُنیاہس منٛز تھٲو یِم مےٚ سۭتۍ تعلق۔ لہذا کٔرِتھ ییٚلہِ یہِ موٗد، ییٚلہِ ییٚمہِ دُنیا منٛز درٛاو، وۄنۍ دِمہٕ نہٕ بہٕ أمِس اَتھ دٔچھنِس سایڈس آنچ برابر تہِ کُنہِ قٕسمٕچ کانٛہہ سختی یِنہٕ۔ گوٚو کہِ اگر انسان وفادار چھُ ژھانڈان، اگر انسان مددگار چھُ ژھانڈان مرنہٕ پتہٕ، أمِس انسانس پزِ پروردگار عالمین سُنٛد یہِ فرض انجام دیُن، پروردگار عالمین سُنٛد یہِ نماز ادا کرٕنۍ۔ اور امہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلمو، دوٚپُن، امہِ پتہٕ یِن کھووٕرۍ کِنۍ أمِس انسانس عذابٕکۍ ملک، دپن، وۄنۍ وٕچھوس کھووٕرۍ کِنۍ، ییٚمِس دِمو کھووٕرۍ کِنۍ تہِ نظرا۔ مگر فرموو رسول اللہ صلی اللہ علیہ وسلمو، دپان، ییٚمۍ انسانن دُنیاہس منٛز مشقت آسہِ کٔرمٕژ، روزٕ آسن تھٲومٕژ، دۄہ آسن بٔڑۍ مگر روزدار آسہِ روٗدمُت، ییٚمۍ آسہِ برداشت کوٚرمُت، ییٚمِس پٮ۪ٹھ ٲس ترٛیش تہِ حلال، بتہٕ تہِ حلال، چاے تہِ حلال، ہر کانٛہہ چیٖز اوس أمِس پٮ۪ٹھ حلال، مگر ییٚمہِ ساتہٕ یہِ روزن منٛز اوس آسان، یہِ اوس نہٕ اتھ نزدیٖک گژھان کِہیٖنۍ۔ ترٛیش ٲس أمِس آسان سخ لٔجمٕژ آسان، مگر حلال چیٖز اوس نہٕ تناول کران کِہیٖنۍ۔ دپان اوس، نہ، بہٕ چھُس وحدہ لا شریٖکس کھوژان، ییٖتِس کالس مےٚ افطار ٹایم یِیہِ۔ دپان چھِس، اے ملکو، یہِ روزٕ چھِس ونان، اے عذاب یِوان والیو ملکو، یِتھ پٲٹھۍ دُنیاہَس منٛز مےٚ یِم رٲچھ کٔر رَسہِ رَسہِ، یِتھ پٲٹھۍ مےٚ دُنیاہَس منٛز یہِ اوس میٲنۍ حفاظت کران، ترٛیش اوسُس لگان، چٮ۪وان اوس نہٕ کِہیٖنۍ، بوٚچھ ٲسٕس لگان، کھٮ۪وان اوس نہٕ کِہیٖنۍ۔ اللہ اکبر، فاقُک شکار اوس گژھان، کھٮ۪وان اوس نہٕ کِہیٖنۍ۔ افطار ٹایمَس تہِ اوس آسان انتظار کران، دپان اوس، کر گژھِ مکمل یہِ دۄہ، بہٕ کرن رٲضی ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ دپان، ییٚلہِ مَرِ اِنسان، کھووُرۍ کِنۍ کَرنَس یِمَے 30 روزٕ، اَتھٮ۪ن بچاینَس اَمہِ عذابہٕ نِش، اَمہِ ہولناک وادی نِش بچاینَس یِمَے روزٕ۔ دَپنَس، پروردگارا، آز بچاوون أسۍ یہِ، کیٛازِکہِ دُنیاہَس منٛز چھِ یِم سانہِ خٲطرٕ مُشقت تُلمُت، سانہِ خٲطرٕ مُصیٖبت تُلمٕتۍ، سانہِ خٲطرٕ فاقُک شکار گوٚمُت، لہذا مرنہٕ پتہٕ دِمو نہٕ أسۍ یہِ چھُنہٕ روزٕ ضایع گژھنہٕ کِہیٖنۍ تہِ۔ اَمہِ پتہٕ فرموو نبی علیہ الصلوۃ والسلامو، دَپان، کلہٕ کہِ طرفہٕ یِن أمِس اِنسانس عذابٕکۍ فرشتہٕ، کلہٕ کہِ طرفہٕ کرنس عذاب دِنٕچ کوٗشِش۔ ارشاد فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلمو، دَپان، ییٚمِس اِنسانس دُنیاہس منٛز یہِ تمنا آسہِ، خواہش آسہِ کہِ بہٕ گوٚژھ قرآنِ مجیٖد پرُن، میٲنِس سیٖنس منٛز گوٚژھ قرآنِ مجیٖدُک کینٛہہ حصہٕ آسُن، قرآنِ مقدس گوٚژھ میانہِ زندگی منٛز آسُن۔ اللہ اکبر۔ ییٚمۍ اِنسانن دُنیاہس منٛز قرآنِ مجیٖدس لول بوٚر، قرآنِ مجیٖد یاد کوٚرُن، امیُک کینٛہہ حصہٕ یاد کوٚرُن، اگر نہٕ ژےٚ سورُے حفظ کوٚرُن کِہیٖنۍ، مگر فکر ٲسس، تڑپ ٲسس دِلس منٛز، دپان اوس، پروردگارا، بہٕ تہِ پرٕ ہا قرآن، مےٚ تہِ گوٚژھ قرآن یاد گژھُن، مےٚ تہِ گژھِ سورہ 10 یاد آسٕنۍ۔ ییٚمِس ٲس فکر آسان دُنیاہس منٛز، ییٚلہِ یہِ اِنسان مران چھُ، یہِ دُنیا ترٛاوان چھُ، یہِ فٲنی دُنیا ترٛاوان چھُ، اَمہِ پتہٕ چھُ اَتھ قبرِ منٛز واتان۔ فرموو رسول اللہ صلی اللہ علیہ وسلمو، دپان، کلہٕ کہِ طرفہٕ چھِ یِوان أمِس عذابٕکۍ فرشتہٕ، اَتٮ۪ن چھُ آسان قرآنِ مجیٖد کھڑا أمِس اِنسان سٕنٛدِ خٲطرٕ۔ گوٚو کہِ معلوٗم سپدیو، عیال یِیَس نہٕ بکار کِہیٖنۍ، اولاد یِیَس نہٕ بکار کِہیٖنۍ، زٔمیٖن و جایداد یِیَس نہٕ بکار کِہیٖنۍ۔ اگر أکِس اِنسانَس بکار یی مرنہٕ پتہٕ، تِم گٔے نیک عمل، تِم گٔے رٕتۍ تلاوت، تِم گٔے رٕتۍ قدم، تِم گٔے یِمے قدم یِم أسۍ مسجد کُن تُلو، تِم گٔے تِمے قدم یِم أسۍ رٕژن محفلن کُن تُلو، تِم گٔے کلام اللہ اگر أسۍ پرو، تِم گٔے ییٚلہِ نماز أسۍ پرو، تِم گٔے روزن ہٕنٛز حفاظت ییٚلہِ أسۍ کرو، مرنہٕ پتہٕ بنن سٲنۍ سٲتھی یِمے، مرنہٕ پتہٕ بنن سٲنۍ مددگار یِمے، مرنہٕ پتہٕ بنن سٲنۍ قبر سوارن وٲلۍ یِمے۔ فرموو رسول اللہ صلی اللہ علیہ وسلمو، دپان، قرآنِ مجیٖد چھُ کلہٕ کہِ طرفہٕ کھڑا گژھان اور اَمہِ پتہٕ چھُ جواب دِوان یِمن ملکن، دپان چھُ، اے ملکو، تُہۍ ہیٚکِو نہٕ ییٚمِس نزدیٖک یِتھ کِہیٖنۍ، تُہۍ ہیٚکِو نہٕ ییٚمِس قریٖب یِتھ کِہیٖنۍ۔ یِم چھِس دپان، کیٛازِ؟ دپان چھِس، یہِ اوس دُنیاہس منٛز مےٚ سۭتۍ محبت تھاوان، یہِ اوس مےٚ سۭتۍ محبت تھاوان دُنیاہس منٛز، ییٚمِس اوس نہٕ مےٚ بغٲر قرار یِوان کِہیٖنۍ۔ یہِ اوس صُبحن تہِ قرآن کھولان، یہِ اوس دۄہلہِ تہِ قرآن کھولان، یہِ اوس شامن تہِ قرآن کھولان۔ مگر ییٚلہِ یِم تِم دُنیہٕچ أچھ کھُٹہٕ، وۄنۍ گوٚو ییٚمِس ظٲہری أچھ یَلہٕ، ییٚتہِ چھُنہٕ ییٚمِس سہارا کٕہٕنۍ، ییٚتہِ چھُنہٕ ییٚمِس ہمساے کِہیٖنۍ، ییٚتہِ چھُنہٕ ییٚمِس اولاد کٕہٕنۍ، ییٚتہِ چھُنہٕ ییٚمِس پِتٕر کٕہٕنۍ، یُس ییٚمِس بچایا۔ مگر ییٚتھن چھُ ییٚمِس قرآنِ مجیٖد، یُس ییٚمِس ساتھ دی، یُس ییٚمِس عذاب کیو فرشتو نِش دوٗر تھایہِ۔ فرموو رسول اللہ صلی اللہ علیہ وسلمو، دپان، کلہٕ کہِ طرفہٕ چھِ حفاظت آسان أمِس اِنسانس کٔرِتھ کُس؟ یہِ قرآنِ مجیٖد مرنہٕ پتہٕ اَتھ قبرِ منٛز۔ اَمہِ پتہٕ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلمو، دپان، کھۄر کہِ طرفہٕ یِن أکِس اِنسانس عذاب کرنہٕ ملک۔ دپان، اَتھٮ۪ن آسن تِم قدم اِنسان سٕنٛدۍ کھڑا، یِم قدم اِنسانن مسجدن کُن آسن تُلمٕتۍ، درسگاہن کُن آسن تُلمٕتۍ، رٕژن محفلن کُن آسن تُلمٕتۍ۔ کُنہِ جایہِ آسہِ رُت پیغام بٲگراونہٕ یِوان، کُنہِ جایہِ آسہِ رُت کلام بٲگراونہٕ یِوان۔ اللہ اکبر، یِم اِنسانن آسن رٕتۍ قدم اُکُن تُلمٕتۍ۔ فرموو رسول اللہ صلی اللہ علیہ وسلمو، یِم رٕتۍ قدم تہِ گژھن نہٕ أمِس اِنسانس مرنہٕ پتہٕ ضایع کِہیٖنۍ۔ اگر اِنسان آز سونٛچان چھُ، دپان چھُ، ہو، اسلام آبادس منٛز چھُ اجتماع، کُس پھٹرایہِ دۄہ؟ ہو، فلٲنی جایہِ چھُ اجتماع، کُس پھٹرایہِ دۄہ؟ مگر یہِ دۄہ پھٹراوُن گژھِ نہٕ چون ضایع کِہیٖنۍ۔ اگر اکھ اِنسان سونٛچان چھُ، جمعہ دۄہ چھِ 1 بجہِ تہٕ 35 مِنٹ نماز، تلو کُس گژھِ سُلی، کُس گژھِ 1 بجہِ، 1 بجہِ 30 مِنٹ گژھو، پتہٕ پرو نماز۔ مگر یہِ چھُ اِنسان سٕنٛز پنٕنۍ سونٛچ۔ اگر یہِ اِنسان سونٛچ آسہِ ہا تھاوان، دپان آسہِ ہے، یِم قدم تہِ گژھن نہٕ ضایع مرنہٕ پتہٕ أمِس اِنسانس کِہیٖنۍ۔ یِمے قدم دِن أمِس اِنسانس گوٲہی قبرِ منٛز۔ دَپنَکھ، اے ملکو، عذاب دِوَن والیو ملکو، یہِ چھُ سُہ شخص، ییٚلہِ یہِ کُنہِ تہِ جایہِ اوس بوزان کُنہِ چھِ دیٖنٕچ کَتھ سپدان، یہِ اوس سٲرٕے کٲم ترٛاوان، خریٖد و فروخت ترٛاوان، اور یہِ اوس یِمن مجلسن منٛز شمولیت کران۔ اللہ اکبر۔ امہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلمو، دپان، پوٗنٛژِم چیٖزا اکھ آسہِ، دپان، یہِ آسہِ آفتاب یِتھ پٲٹھۍ چمکان اتھ قبرِ منٛز سایٹس۔ فرماوان، دپان، یہِ انسان گژھِ سٮ۪ٹھاہ خۄش، یہِ انسان گژھِ پننہِ جایہِ سٮ۪ٹھاہ خۄش۔ دپہِ، وٕچھ، نماز پڑھاین ضایع ما چھِ گٔمٕژ؟ روزٕ تھاوان، وٕچھ کتہِ چھِ بکار، وٕچھ اولادن خٲطرٕ اوسُس بہٕ اَپُز ونان، وٕچھ کیٛاہ کیٛاہ اوسُس دُنیاہس منٛز کران۔ وٕنکٮ۪ن ما آوُم کانٛہہ بکار؟ وٕنکٮ۪ن چھَم تِمے نماز بکار، وٕنکٮ۪ن چھَم تِمے روزٕ بکار، وٕنکٮ۪ن چھُم سۄے قرآنِ مجیٖد بکار یُس بہٕ پران اوسُس۔ اللہ اکبر۔ وٕنکٮ۪ن چھِم تِمے قدم یِوان بکار یِم مےٚ رٕتن محفلن کُن ٲسۍ تُلمٕتۍ۔ اللہ اکبر۔ دپان، یہِ انسان مسکرایہِ، کیٛاہ سٮ۪ٹھاہ خوشی ہُنٛد اظہار کرِ۔ دپٮ۪س، پروردگارا، پوٚز پٲٹھۍ چھُکھ ژٕ زانن وول۔ اللہ اکبر۔ پوٚز پٲٹھۍ چھُکھ ژٕ سِر تھاون وول۔ اللہ اکبر۔ دپان، نوٗرٕکۍ پٲٹھۍ آسہِ چیٖز اکھ چمکان قبرِ ہٕنٛدِس اتھ کُنجس منٛز۔ دپان، ییٚمِس کرن سوال یِم ملک، اے نوٗرکہِ چیٖزا، ژٕ کُس چھُکھ؟ دپان، یہِ چھُ ونان یِمن اورٕ جواب۔ دپان چھُکھ، بہٕ اوسُس وٕچھان، تُہۍ ما واتنٲیِو ییٚمِس اِنسانَس کانٛہہ تکلیٖف، ییٚمِس بنٛدَس ما واتنٲیِو کانٛہہ تکلیٖف؟ دوٚپنَس، ژٕ چھُکھ کُس؟ دَپان چھُکھ، بہٕ گوٚوُس ییٚمِس اِنسان سُنٛد صبر۔ کیٛاہ گوٚوُس؟ بہٕ گوٚوُس ییٚمِس اِنسان سُنٛد صبر۔ ییٚمہِ سُنٛد صبر اوسُس بہٕ۔ بہٕ اوسُس وٕچھان، أمِس ما نیرِ کُنہِ جایہِ کٔمی پیشی، بہٕ یِمَن بکار۔ گوٚو کہِ معلوٗم سپدیو، اگر اِنسان دُنیاہَس منٛز کانٛہہ کٲم ترٛایہِ خۄداے سٕنٛدِ خٲطرٕ، کانٛہہ کٲم ترٛایہِ دیٖنِ اسلام کہِ خٲطرٕ، پتہٕ کرِ اتھ پٮ۪ٹھ صبر۔ یہِ صبر تہِ چھُنہٕ ضایع گژھان کِہیٖنۍ۔ یہِ صبر تہِ چھُ آسان موجوٗد لیکھِتھ۔ یہِ صبر چھُ یِوان تَمہِ ساتہٕ بکار أمِس اِنسانَس، ییٚمہِ ساتہٕ نہٕ أمِس اِنسان سٕنٛدِ خٲطرٕ کانٛہہ سہارَے آسہِ۔ اگر یہِ اِنسان کامہِ منٛز آسہِ سخ مشغوٗل، اَکہِ اَندٕ گژھٮ۪س آذان، اَکہِ اَندٕ گژھٮ۪س دیٖنُک بُلاوا، یہِ ترٛایہِ یہِ سٲرٕے کٲم أتھٕے۔ اتھ دیٖن چہِ مجلس منٛز واتہِ، یا مسجد منٛز واتہِ، یا اجتماع گاہس منٛز واتہِ۔ گوٚو کہِ یِم کوٚر صبر، یِم کوٚر پننِس پانس پٮ۪ٹھ کنٹرول، سٲرٕے کٲم ترٛٲوٕن، ہوٚتھن ووت۔ یہِ صبر گژھِ نہٕ أمِس انسان سُنٛد ضایع کِہیٖنۍ تہِ۔ امہِ پتہٕ چھُ یہِ صبر ونان أمِس انسانس، دپان چھُس، اے انسانا، ترٛاو ژٕ لر، وۄنۍ یِمے بہٕ روزِ محشرس منٛز کٲم۔ اگر تتہِ ژےٚ کُنہِ تہِ عملس منٛز کمی پیشی نیری، بہٕ یِمے تتہِ ژےٚ بکار۔ گوٚو کہِ معلوم سپدیو، انسان سُنٛد کٕہٕنۍ تہِ عمل چھُنہٕ ضایع گژھان کِہیٖنۍ تہِ۔ مگر شرط چھُ یہِ انسان أنِن پننِس وجوٗدس بدلاو، پننِس پانس أنِن انسان سام کہِ انسانا، ژےٚ کوٚت اوسُے گژھُن، ژےٚ کٕمن وتن پٮ۪ٹھ اوسُے پکُن اور ژٕ کتہِ چھُکھ آز کھڑا۔ توے فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، دپان، یِم زن حقوق العباد چھِ، اور بیٚیہِ یِم زَن حقوق اللہ چھِ، حقوق اللہ یِم زَن چھِ، تِم چھِ پروردگار عالمین سٕنٛدۍ حقوق۔ دَپان اللہ رب العزت ہیٚکہِ ییٚمِس پننہِ رحمتہٕ کرمہٕ سۭتۍ، کیٛازِکہِ سُہ چھُ غفور الرحیم، پننہِ غفٲری سۭتۍ ہیٚکہِ أمِس اِنسانَس پنٕنۍ حقوق معاف کٔرِتھ۔ مگر یِم زَن حقوق العباد چھِ، کیٛاہ چھِ؟ یِم حقوق العباد چھِ أکِس اِنسان سٕنٛدِ خٲطرٕ۔ یِم حقوق العباد چھِنہٕ تیٖتِس کالس معاف گژھان کِہیٖنۍ، ییٖتِس کالس نہٕ أمِس اِنسانس سُہ اِنسان معاف کرِ، ییٚمِس اِنسانس ییٚمِس پٮ۪ٹھ حقوق آسہِ۔ 2 منٹ کے لیے کٲنٛسہِ اِنسانس نیوٗ اَسہِ بیل، یہِ لوٚگ اَسہِ ضروٗرت، یہِ چھُ حقوق العبادن منٛز یِوان۔ یہِ لوٚگ اَسہِ ضروٗرت، پتہٕ تھوٚو گرِ، گوٚو مٔشِتھ، پتہٕ چھے کتھٕے، گوٚو مٔشِتھ۔ وۄنۍ زن گُزریو یہِ بیل نِوان وول۔ ییٚمِس یی نہٕ بخشن تتہِ، ییٖتِس کالس نہٕ انسان یہِ بیل واپس کرِ۔ یِم چھِ حقوق العبادن منٛز یِوان۔ گوٚو کہِ پروردگار عالمین چھُ فرماوان، ییٚمِس انسانس دِمہٕ نہٕ بہٕ معٲفی کِہیٖنۍ، ییٚمۍ کٲنٛسہِ ہُنٛد حق آسہِ دبومُت، ییٚمۍ کٲنٛسہِ انسانس پٮ۪ٹھ ظُلم آسہِ کوٚرمُت، ییٚمۍ کٲنٛسہِ انسانس پٮ۪ٹھ جبرن آسہِ پنُن قبضہٕ جمومُت۔ توے فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلمو، دپان، بہترین شخص چھُ سُہ یُس مرن وِزِ قرضہٕ نِش بری آسہِ۔ کیازِ؟ یُس انسان دنیا منٛز درٛاو مگر بری اوس کمہِ نِش؟ قرض اوس نہٕ أمِس پٮ۪ٹھ کِہیٖنۍ۔ کیازِ کہِ دپان، بہترین تہٕ اصل انسان چھُ سُہ یُس دنیا منٛز درٛاو مگر قرض اوس نہٕ أمِس انسانس پٮ۪ٹھ کٲنٛسہِ ہُنٛد کِہیٖنۍ۔ ییٚمِس پٮ۪ٹھ اوس نہٕ کٲنٛسہِ ہُنٛد قرض، کیازِ کہِ یُس یہِ قرض چھُ، یہِ چھُ حقوق العبادن منٛز یِوان۔ اگر اَسہِ باسان چھُ وقتی طور اَسہِ کوٚر کٲنٛسہِ پٮ۪ٹھ جبر، اَسہِ ترٛوو پنُن دباو کٲنٛسہِ انسانس پٮ۪ٹھ، ییٚمِس کھیٚیہِ اَسہِ زٔمیٖن یا ییٚمِس کھیوٚو اَسہِ حق کُنہِ تہِ طریٖقہٕ، چاہے مُلازمت ذٔریعہٕ کھیوٚو سا، چاہے بدل کُنہِ طریٖقہٕ کھیوٚو سا، مگر یتھ دُنیاہس تام چھُ ییٚمِس انسان سٕنٛدِ خٲطرٕ یہِ غم یا یہِ شٲہی، یہِ عیش و عشرت چھُ أمِس انسانس تِتسٕے کالس محدوٗد، ییٖتِس کالس یتھ دُنیاہس منٛز حیات چھُ۔ مرنہٕ پتہٕ آسہِ أمِس انسانس سخت سزا تُلنٕے۔ یُس أکِس انسان سُنٛد حق ہڑپ چھُ کران، توے فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلم، فرموو، مسلمانس چھِ بیٚیِس مسلمانس پٮ۪ٹھ شےٚ حقوٗق۔ کٔژ؟ شےٚ حقوٗق۔ تتھ منٛز فرموو گۄڈنیُک حقوٗق، دوٚپُن، ییٚلہِ تُہۍ وتے چھِو پکان، ییٚلہِ تُہۍ کُنہِ تہِ وتہِ کِنۍ ٲسِو گُزران، بُتھِ آسِو انسان سمکھان، گۄڈنیُک حق یُس زن چون چھُ، سُہ چھُ أمِس انسانس سلام کرُن۔ گۄڈنیُک حق یُس زن أمِس انسانس چھُ، سُہ چھُ أمِس انسانس چھِ کلام کرنہٕ برونٛٹھ سلام کرٕنۍ۔ ییٚمِس انسانس نہٕ ژٕ زانکھٕے، پہچانکھٕے، مگر سلام چھِ أمِس انسانس کرٕنۍ۔ اور امہِ پتہٕ فرموو دوٚیِم حق رسول اللہ صلی اللہ علیہ وسلم، فرماوان، اگر ژٕ انسان بستی منٛز چھُ بسان، گامس منٛز چھُ بسان، شہرس منٛز، ژےٚ آسی بستی منٛز کانٛہہ بٮ۪مار، ژےٚ آسی ہمساے بٮ۪مار، ژےٚ آسی علاقس منٛز کانٛہہ بٮ۪مار، ژےٚ پٮ۪ٹھ چھُ حق سپدان، ژٕ گژھکھ أمِس عیادت کرُن۔ کیٛاہ چھُ سپدان؟ ژےٚ پٮ۪ٹھ چھُ حق سپدان، یہِ چھُ حقوٗقن منٛز یِوان۔ ژےٚ پٮ۪ٹھ چھُ حق، کیٛازِ کہِ یہِ اوس صحت مند، یہِ اوس ژےٚ ہیوٗ چلتا پھرتا، مگر آز آو أمِس پروردگار عالمین سٕنٛدِ طرفہٕ کینٛہہ تکلیف، ژےٚ چھُے اوٚتتھن گژھُن ضروٗری، کیٛازِ کہِ یِم چھِ حقوٗق آمٕتۍ ژےٚ دِنہٕ۔ مگر اَسہِ چھُ گوٚمُت اُلٹہٕ، اَسہِ اگر کانٛہہ بٮ۪مار پیٚیہِ، أسۍ چھِ گژھان خۄش۔ اور اکثر چھِ أسۍ آسان وَنان، "وٕچھ سا، توٚرُس کیٛاہ وۄنۍ فِکرِ، وٕچھ سا، وۄنۍ ییٚمِس کیٛاہ سا گوٚژھ اَمہِ کھۄتہٕ گژھُن۔" مگر یَپٲرۍ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلم، دَپان، یہِ چھُے ژےٚ پٮ۪ٹھ حق، ییٚمہِ ساتہٕ یہِ بٮ۪مار گژھِ چون ہمساے، چٲنِس گامَس منٛز کانٛہہ، سارے کامہِ ترٛٲوۍزِ اوٚکطرف اور ییٚمِس ہمسایَس ٲسۍزِ گژھان عیادت کرنہِ، ییٚمِس مریضس ٲسۍزِ گژھان خبر ہیٚنہِ۔ اَمہِ پتہٕ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن، ییٚلہِ زن ترٛیٚیِم حق أکِس مسلمانس بیٚیِس پٮ۪ٹھ، دَپان، ییٚلہِ انسان ییٚمہِ دُنیا منٛز نیرِ، ییٚلہِ یہِ دُنیا ترٛایہِ یہِ انسان، دَپان، یہِ انسانس پٮ۪ٹھ چھُ حق، یہِ گژھِ أمۍ سٕنٛدِس نمازِ جنازس منٛز شریٖک گژھُن۔ ییٚمِس انسانس پٮ۪ٹھ چھِ واریاہ حق آسان أکِس بیٚیِس پٮ۪ٹھ، مگر کاش أسۍ سمجھو کہِ پروردگار عالمیٖنن کوتاہ خوٗبصوٗرت چھُ انسان بنوومُت۔ 72 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ پیار محبت کرن وول پروردگار عالمیٖن، ییٚمِس انسانس سۭتۍ محبت تھاوان، ماے تھاوان۔ توے فرموو پروردگار عالمیٖنن، دَپان، حقوق العباد کیٛازِ کرے نہٕ بہٕ معاف؟ تیٖتِس کالس، ییٖتِس کالس نہٕ سُہ انسان ژےٚ معاف کری، ییٚمۍ سُنٛد ژےٚ کانٛہہ حق چھُتھ کھیوٚمُت۔ دَپان، بہٕ چھُس 72 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ محبت کران پننِس بندس۔ بہٕ چھُس سٮ۪ٹھاہ پسند کران پننِس أمِس انسانس، پننِس أمِس بندس، یُس مےٚ دُنیاہس منٛز پٲدٕ چھُ کوٚرمُت۔ دَپان، تُہۍ کٕم بنییِو دُنیاہس منٛز أکِس تہٕ بیٚیہِ سٕنٛدۍ حق، یہِ ہسا یہِ ہڑپ کرن وٲلۍ؟ تُہۍ چھِوا أمِس آب دِوان، آفتاب دِوان؟ تُہۍ چھِوا ییٚمِس تام رِزق واتناوان؟ پروردگار عالمیٖن دَپان، بہٕ چھُس تھاوان أمِس انسانس سۭتۍ 72 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ محبت، پیار۔ ژٕ کیٛازِ کرکھ أمِس سۭتۍ حق ضربی؟ ژٕ کیٛازِ کھٮ۪کھ أمۍ سٕنٛدۍ حقوٗق؟ ژٕ کیٛازِ کرکھ أمِس پٮ۪ٹھ ظُلم؟ پروردگار عالمیٖن دَپان، ییٚمِس سۭتۍ بہٕ محبت یوٗتاہ زیادٕ کرٕ، ییٚمِس سۭتۍ بہٕ یوٗتاہ لاڈ تھاوٕ، پیار تھاوٕ، ییٚمہِ سُنٛدُے حق یِن کھٮ۪نہٕ، دَپان، ییٚمِس چھُس نہٕ بہٕ بخشان کِہیٖنۍ تہِ۔ دَپان، پنٕنۍ حق بخشس۔ یِم زن حقوق اللہ منٛز چھِ یِوان، دَپان، تِم ہٮ۪کس بخشِتھ، مگر اگر میٲنِس کٲنٛسہِ انسانس دُنیاہس منٛز سختی أنۍ، میٲنِس کٲنٛسہِ بندس دُنیاہس منٛز تکلیف واتنووُن، فرموو رسول اللہ صلی اللہ علیہ وسلم، پروردگار عالمیٖنس چھُنہٕ یہِ گژھان برداشت کِہیٖنۍ تہِ۔ توے چھُ فرماوان رسول اللہ صلی اللہ علیہ وسلم ارشاد، دَپان، ییٚلہِ اکھ انسان مران چھُ، دَپان، مرنہٕ برونٛٹھ یُس زن أمِس انسانس گٔڑی چھِ آسان، اگر یِم دُنیاہس منٛز صرف گۄنہٕے یوت آسن کٔرمٕتۍ، کٕہٕنۍ تہِ ثوابٕچ کٲم آسہِ نہٕ أمۍ انسانن کٔرمٕژ، دَپان، ییٚمِس انسانس ییٚلہِ یوٚت تام چھُنہ زُو کھسان، دَپان، رب الکائنات چھُ آسان أمِس آواز دِوان، دَپان چھُس، "ہو میانہِ بندا، تَلو کر توبہٕ، بہٕ ہاو بخشے۔ وۄنۍ یو چھُے زُو، تَلو کر توبہٕ، بہٕ بخشے۔" یُس پروردگار عالمیٖن یوٗتاہ محبت آسہِ تھاوان، یوٗتاہ پیار آسہِ تھاوان، یوٗتاہ قریب آسہِ أمِس بندس تھاوان کہِ توبہٕ کر اَکہِ لٹہِ، بہٕ کرے سٲری گۄناہ معاف۔ اگر ژٕ تہٕ بہٕ ستاوو أمِس انسانس، سُہ کتہِ کرِ معاف؟ سُہ بخشا؟ توے فرموو رسول اللہ صلی اللہ علیہ وسلم، دَپان، حقوق العباد چھِنہٕ یِوان معاف کرنہٕ کِہیٖنۍ تہِ، ییٖتِس کالس نہٕ تِم حق تٔمِس واپس یِن دِنہٕ۔ اکثر چھِ أسۍ وٕچھان، کٲنٛسہِ اِنسان سُنٛد حق چھِ أسۍ تُلان، أسۍ چھِ کھٮ۪وان، پتہٕ چھِ دپان، ییٚمِس گوٚو شاید مُشتٕے، اتھ کھےٚ تہٕ کَتھ۔ مگر یہِ چھُ سٮ۪ٹھاہ گۄناہ۔ سٮ۪ٹھاہ بُرٕ کٲم چھِ أسۍ تَمہِ ساتہٕ کران، ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ ہُنٛد حق چھِ وٕچھان، اَمہِ پتہٕ چھِنہٕ یہِ ہڑپ کران۔ مگر مرنہٕ پتہٕ کیٛاہ جواب دِیہِ اِنسان پروردگار عالمیٖنَس برونٛہہ کنہِ؟ اکثر چھُ وٕچھنہٕ یِوان، ییٚمہِ ساتہٕ سانٮ۪ن گرن منٛز نکاح چھُ آسان، پتہٕ چھِ أسۍ حقہِ مہر بران اَتہِ۔ اکثر چھُ یِوان وٕچھنہٕ، یِمن کورٮ۪ن تام چھُنہٕ یہِ حقہِ مہر واتان کِہیٖنۍ۔ واریاہن جگہن پٮ۪ٹھ چھِ آسان پتہٕ فٲصلہٕ گژھان، واریاہن جگہن پٮ۪ٹھ چھِ جرگہٕ جمع گژھان پتہٕ، نہ حظ، ییٖتۍ أسۍ لچھ رۄپیہِ اوس حقہِ مہر، سُہ کٔمۍ حظ کھیوٚو؟ یا چھُ آسان سُہ کورِ مٲلۍ کھیوٚمُت، نتہٕ چھُ آسان سُہ گوٚبرٕ مٲلۍ کھیوٚمُت۔ گوٚو کہِ یہِ حق چھُ آسان کٔمِس؟ یہِ چھُ آسان أکِس کورِ، أکِس ییٚمِس بچی۔ مگر یہِ حق ییٚلہِ أسۍ ہڑپ چھِ کران، یہِ چھُ حقوق العبادن منٛز یِوان۔ ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ اِنسان سُنٛد چیٖز اَنو کُنہِ جایہِ، اور پتہٕ لگہِ اَسہِ سُہ گرِ ضروٗرت، چاہے سمبل ٲسِن، چاہے گیٖنۍ ٲسِن، چاہے مکٕژ ٲسِن، چاہے بۄن ٲسِن، یہِ چھُ حقوق العبادن منٛز یِوان۔ اگر پتہٕ أسۍ یہِ چیٖز واپس کرو کِہیٖنۍ، أتھۍ دوران موٗدۍ أسۍ، اَسہِ نِش ٲس مکٕژ، اَسہِ نِیَکھ راتھ مٔشیٖد تہٕ باقٕے چھَنہٕ کَتھٕے۔ راتھ نی کٔمۍ، اوترٕ نی کٔمۍ تام مکٕژ تہٕ غٲبٕے چھِ۔ ییٚتہِ مسجدن منٛز نِیَکھ چیٖز تہٕ گرن نِش چھَنہٕ کَتھٕے۔ دَپان، چاہے پوٚن ٲسِن، سٕژن ٲسِن، سٕژن چھَنہٕ بوٚڑ سانٮ۪ن نظرن منٛز کٕہٕنۍ تہِ اَکھ چیٖز باسان۔ مگر یہِ چھُ حقوق العبادن منٛز، اگر سٕژن نی، یہِ گٔے مُشِتھ گرِ، یہِ ووت نہٕ أمِس اِنسانس واپس کِہیٖنۍ۔ مرنہٕ پتہٕ چھُ أمِس اِنسانس اَمہِ سٕژنہِ ہُنٛد حساب دیُن کہِ سٕژن اگر ژےٚ نِیایَتھ، یہِ اوس حقوق العبادن منٛز۔ پروردگار عالمین چھُنہٕ أمِس اِنسانس بخشان کِہیٖنۍ۔ دَپان چھُس، یہِ سٕژن اگر ژےٚ نِیایَتھ أمِس اِنسانس، واپس کیٛازِ کٔرٕتھ؟ یِم زن حقوق العباد چھِ، یِم زن أکِس اِنسانس یتھ روئے زٔمیٖنس پٮ۪ٹھ زندگی ہٕنٛدۍ طور طریٖقہٕ پکنُک چھِ، ییٖتِس کالس نہٕ اِنسان دیٖن ہیٚچھِ، تیٖتِس کالس چھِ أمِس اِنسان سٕنٛز زندگی نامُکمل۔ ییٚمِس ییٚلہِ نہٕ پَیی لگہِ حقوق العباد کوٚت گٔے، ییٚمِس ییٚلہِ نہٕ پَیی لگہِ مےٚ کیٛاہ چھُ کرُن، یہِ چھُ بیرِ تہِ دِوان تھپھا، یہِ چھُ ہر کُنہِ چیٖزس تھپھ دِوان۔ مگر اگر أمِس اِنسانس، اگر یہِ باہوش چھُ دپان، میون پان گوٚژھ باہوش بنُن، ییٚمِس چھُ اسلامٕچ زندگی ضروٗری اپناوٕنۍ۔ نتہٕ گژھِ یہِ گرفتار مرنہٕ پتہٕ، نتہٕ چھُ أمِس اِنسانس خطرٕ مرنہٕ پتہٕ۔ کیازِ کہِ حقوق العبادن منٛز گژھِ اِنسان سٮ۪ٹھاہ عٲجِز تہٕ انکسار مرنہٕ پتہٕ۔ گوٚو کہِ أکِس اِنسانس چھُ اسلام ہیٚچھُن فرض۔ تیٖتِس کالس یی نہٕ أکِس اِنسانس سمجھ کِہیٖنۍ کہِ مےٚ کیٛاہ چھُ دُنیاہس منٛز کرُن، مےٚ کِتھ پٲٹھۍ چھُ پکُن، مےٚ کِتھ پٲٹھۍ چھِ قدم تُلٕنۍ، مےٚ کِتھ پٲٹھۍ چھُ کٲنٛسہِ ہٕنٛدِس زٔمیٖنس سۭتۍ تعلقات تھاوٕنۍ، مےٚ کِتھ پٲٹھۍ چھِ بیر پکناوٕنۍ۔ تیٖتِس کالس یِیَس نہٕ سمجھ، ییٖتِس کالس نہٕ یہِ اسلامس منٛز پوٗرٕ دٲخِل گژھِ، ییٖتِس کالس نہٕ یہِ علماہن سۭتۍ وۄتھُن بِہُن تھایہِ، ییٖتِس کالس نہٕ یہِ پنُن پان اسلامس سۭتۍ جُڑایہِ، تیٖتِس کالس چھُ أمِس اِنسانس خطرٕ یتھ دُنیاہس منٛز۔ کیٛازِ أمِس لگہِ نہٕ پَیی بہٕ کیٛاہ چھُس کران۔ اَدٕ یِم أنۍ چیٖز دۄہ تھٲیِن گرٕ۔ کٲنٛسہِ شخصس اوس نوکری ہُنٛد آرڈر آمُت، یپٲرۍ کوٚر رۄپیہِ لچھ جورا تہٕ نیوٗکھ أمِس۔ مگر یہِ چھُ حقوق العبادن منٛز۔ ژٕ زن کرکھ صحیح، ژٕ زن کرکھ ظُلم أکِس تہٕ بیٚیِس پٮ۪ٹھ، مگر یپٲرۍ چھُ حقوق العبادن منٛز۔ مرنہٕ پتہٕ کیٛاہ کرِ؟ کُس تاوَن تھُکہِ اِنسان مرنہٕ پتہٕ؟ مگر ییٖتِس کالس نہٕ اِنسان اسلامس کُن یی، اسلامٕچ زندگی اپنایہِ، تیٖتِس کالس چھِ أمِس اِنسان سٕنٛز زندگی ہواہس منٛز۔ ییٚمِس ییٚلہِ نہٕ سمجھی بہٕ کیٛاہ چھُس کران۔ امہِ پتہٕ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلمو، دپان، جنازٕ یا ییٚمہِ ساتہٕ یہِ اِنسان گُزرِ، ترٛیٚیِم حق، یہِ ہسا یہِ، ییٚمِس اِنسانس ٲسۍزیو نمازِ جنازس منٛز شریٖک گژھُن۔ امہِ پتہٕ فرموو ژوٗرِم حق ییٚمِس اِنسانس بیٚیِس مُسلمان بٲیِس پٮ۪ٹھ چھُ، فرموو، ییٚمہِ ساتہٕ یہِ دعوت آسِو کران، کیٛاہ آسِو کران؟ دعوت آسِو کران، بُلاوان آسہِ، یہِ دعوت ٲسۍ قبوٗل کران، کیٛازِ کہِ یہِ چھُ حقوٗقن منٛز یِوان۔ کیٛاہ، کٕمن منٛز چھُ یِوان؟ حقوٗقن منٛز۔ گۄڈنیُک حقوٗق أمِس اِنسانس، ییٚلہِ تُہۍ سمکھان ٲسِو پانہٕ ؤنۍ، کیٛاہ ٲسِو کران؟ سلام ٲسِو کران۔ دوٚیِم حقوٗق أمِس اِنسانس، اگر کانٛہہ بٮ۪مار پیٚیہِ، أمِس کیٛاہ چھُ کرٕنۍ؟ خبرِ گژھُن، عیادت کرٕنۍ۔ ترٛیٚیِم حقوٗق، اگر یہِ ییٚمہِ ساتہٕ یہِ دُنیا منٛز درٛاو، أمِس چھُ نمازِ جنازہ پرُن۔ اور ژوٗرِم حقوٗق، ییٚمہِ ساتہٕ یہِ دعوت آسِو کران، بُلاوان آسِو خوشی سان، تٔمۍ سٕنٛز دعوت ٲسِو قبوٗل کران۔ پروردگار عالمین دِیِن اَسہِ پننہِ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنٕچ توفیق۔ وآخر دعوانا الحمد للہ رب العالمین۔